السلام علیکم ورحمۃ اللہ وبرکاتہ میانہِ طرفہٕ چھِ سارنٕے بایَن بیٚنٮ۪ن سلام بیٚیہِ میانٮ۪ن سبسکرایبٲرزَن واریاہ ٲسۍ مےٚ کمینٹ کران دپان ٲسۍ موین بھائی آپ اپنی ڈیلی لایف کے بارے میں بھی بتایا کرو تو جیسے آپ سب کو پتہ ہے مطلب سمرز میں میں جاتا ہوں شادیوں پر گانے تو ونٹرز میں میں گاڑی چلاتا ہوں میں جموں سری نگر سروس کو چلتا ہوں اور ٹورسٹس کو لے کر چلتا ہوں ٹورسٹ پلیس پہ تو آج ہم جا رہے ہیں جموں ہمیں جموں میں فنکشن ہے ویسے تو بول رہے ہیں روڈ بند ہے تو تب بھی اب ہم ٹرائی کریں گے کیازِ کہِ تِمن چھِ ٲٹھ رٮ۪تھ برونٛٹھ ساے رٔٹمٕژ تِم مانن نہٕ کینٛہہ اوترٕ تہِ اوس مےٚ گژھُن تَمہِ دۄہ تہِ گٔے مےٚ پرابلِم پھر مےٚ بایی ایر چلا گیا تھا تو آج ہم نکل رہے جموں کے لیے تو دیکھتے ہیں اب ویسے تو بول رہے روڈ بند ہے تو آگے آگے دیکھیں گے کیا ہوگا اور میں آپ کو بھی دکھاؤں گا آگے آگے ہم کیا کریں گے کیا نہیں یہ دیکھو یہ سہیل بھائی اور رضوان بھائی سامان ڈال رہے گاڑی میں سہیل صاحب گوپ چھا جی سٹھا گوپ چھا کریو دستی پام روڈ ما گژھِ یلہٕ کیونکہ ابھی بول رہے روڈ بھی بند ہے سو ہم تب بھی اب دیکھتے ہیں کیا ہوگا کیازِ کہِ کلہٕ چھُ کُنمُت ساے چھِ رٔٹمٕژ ٲٹھ رٮ۪تھ برونٛٹھ یِمن مۄکلوا بٔرِتھ سامان یتھ منٛز چھُ میون ہارمونیم وٕچھِو یتھ چھکھ نہٕ چینہٕ تھایمژٕ کُنہِ میانیو چھکرو یِمو کوٚر فان أمِس سٲرسٕے جوان چھِ مےٚ جماعت منٛز تُہۍ وٕچھِو شِنہٕ رَزے چھِ یِوان مِرِنڈا تٲرمٕژ تو سامان ہمارا ہو گیا ہے سارا لوڈ تو اب جا رہے ہیں ہم یہ میری گاڑی ہے یہ آپ کو میں اپنی گاڑی بھی دکھاتا ہوں نمبر تھٲیزیو یاد 1824 شاباش ہمار مامام بوٚر اَسہِ سورُے گاڑِ یہِ گوٚو رِضوان صٲب یہِ گوٚو سہیل صٲب یُس اَسہِ ڈف چھُ وایان بیٚیہِ گوٚو مےٚ یہِ بوے سَر یہِ گوٚو یہِ ٲسۍ وَن تُہۍ یہِ زٲنۍ وَن تُہۍ اَصٕل پٲٹھۍ وۄنۍ چھِ اَسہِ گژھُن اَسہِ چھُ نوٚو ڈانسَر روٚٹمُت جُنید صٲب وۄنۍ چھِ اَسہِ تٔمسٕے گژھُن بَٹہٕ مالیُن اَننہِ بیٚیہِ چھِ اَسہِ بیٚیہِ اَکھ لٔڑکہٕ تُلُن سۭتۍ اٮ۪کٕسٹرٛا سُہ زٲنۍ وَن نہٕ تُہۍ وٕنہِ کِہیٖنۍ چلو برونٛٹھ کُن ہاوو بہٕ تُہۍ وٕنہِ کیٛاہ کیٛاہ کَرو أسۍ ییٚکیٛاہ درٛاے أسۍ وارٕ کارٕ چھِ أسۍ پَکان کو بولا تھا ہمیں نئے ڈانسر کو پک کرنے جانا ہے جنید کو تو وہ یہ ہے وہ جنید بھائی ہے اب ہمارا نیا بندہ ہے نیا ڈانسر ہے تو اس کو ہم نے پک کیا ہے تو اب ہم جا رہے ہیں جموں کی طرف ٹرک تھا مجھے مور گئی تھی وہ پی یہ تراؤن مے باسان پگہ ویسے اپ ڈیٹ آ گیا چھوٹی گاڑیوں کو چھوڑا ہے تو آپ دیکھیں گے کیا ہوگا آگے کازی گنڈ ہم نے کراس کیا تو اب ہم چل رہے ہیں ٹنل کی اور کازی گنڈ ٹنل کی اور تو آپ دیکھ سکتے ہو ٹریفک جام کتنا لگا ہوا ہے روڈ ہو گیا ہے کلیئر گوٚو مگر واریاہ ٹایم
हम पहुंच गए पीड़ा। अब यहाँ पर कुछ पहले खाएंगे पीड़ोस वो तो मन क्या मोहित कौन नहीं थी क्या कुछ नहीं सर वो भोजन क्या भोजन भोजन बड़ा अजाब है। किशन क्या बात दाल है दाल से जरूरी दाल से मत पीज़ा क्या करा खान साहब अल्हम्दुलिल्लाह हमने अब खाना भी खाया तो अब हम पहुंच गए नासरी टनल। ज़्यादा टाइम नहीं लगेगा जम्मू तक और रास्ता भी बहुत ज़्यादा ख़राब था अजाब को भाई ऐसा एक खतरनाक है खतरनाक कैश टनल पार कितना नासरी टनल सोने की तैयारी है। तो इस व्लॉग को भी हम अब यही ख़त्म करते हैं क्योंकि मैं बहुत ज़्यादा थक गया हूँ। तो अब नेक्स्ट व्लॉग में आपको दिखाएंगे फंक्शन वंक्शन सब कुछ। चलो अस्सलाम वालेकुम।